इस वक्त हम मौजूद हैं श्री भट्ट हवल में, यहाँ पे जो जियारत है अहमद सभी मचाम रहमतुल्लाह अलैह, इस वक्त हम मौजूद हैं उनकी दरगाह पे और हमारे साथ जुड़ चुके हैं सानी ब्रह पनो नाम गुलाम अहमद बेग। गुलाम अहमद बेग सब अहमद सब मचाम इस जियारत की यहाँ पर तुम तो रोशनी है हजरत इस पोजूद तशरीफ अमु नबर हम पंजाब पे आम सरन शरीफ पे تمہ سات یو درویشو عید کرم سات یور آئے کیا یہ جلدی فقیر گوڑ یہ من سکھ دور پہ یور آمت تو بہرحال بنے امس پہ یہ طالب واز صاحب بنو وہب صاحب بنو رحمان صاحب بنو محد صاحب بنو غفار صاحب بنو قدر صاحب بنو یہ سا طالب احمد صاحب بٹوار بی ام مزید امس کنترہ طالب کت لک ونکس کرونا وائرس یہ تہ پتہ زیارت شریف سے بند اہم یتھ یل کتیا لک یور شمار نا دہس سخی آسان ترویم آسان پریت ترویم منع تم دہان یہ گیون یہ رشید حفظ باقی باقی فنکار بیس ترواہ شابان آن بوڑھ دہ بٹ صٲب یِہٕنٛز کرامات پٮ۪ٹھ ترٛٲیِو کیٚنٛہہ نظرا کیٚنٛہہ اَکھ زٕ کرامات ؤنۍتو مچارم صٲب یِم چھِ بہٕ وَنہٕ تۄہہِ یِم چھِ کَراماتٕے کَرامات سٲری یِمَن چھُ سٮ۪ٹھاہ تھزر اللہ تعالیٰ ہَن تہِ کوٚرمُت یِم چھِ سٮ۪ٹھاہ تَجہِ پاے یِم چھِ خواجہِ محی الدیٖن چشتی سٕنٛدۍ رحمتہ اللہ علیہ تَمی دانہِ ہِنٛدۍ تُل ژےٚ بیٚیہِ سٮ۪ٹھاہ تھزر چھُ یِمَن واریاہ تھزر تۄہہِ کوٗتاہ کال ووت پانہٕ تقریٖباً شیٖتھ ؤری شیٖتھ ؤری مطلب شیٖتَن ؤرۍیَن کیٛاہ باسیو تۄہہِ ییٚتہِ بِہِتھ بہٕ کیٛاہ وَنو تۄہہِ یہِ ہَسا یہِ أمۍ سُنٛد وَنہٕ کیٛاہ مےٚ اوس راتھ یہِ صاحب تہِ وَنان کٔرِو ژےٚ تہِ پَتہٕ ووٚن مےٚ پیٚٹھۍ پیٚٹھی مےٚ چھِ أمۍ سُنٛد سٮ۪ٹھاہ تھزر وٕچھ بَجَر وٕچھُن أمۍ سۭتۍ ٲسۍ سٮ۪ٹھاہ واریاہ یِم زَن بُزرگ وٕنکٮ۪نَس چھِ کٔشیٖرِ منٛز سٲری أمۍ سٕنٛدۍ لگ بگ سٲری أمۍ سٕنٛدۍ وَرمُل سوپور ہَنٛدوور کھِرٛو شہر پُلگوم یِم سٲری اِسلام آباد تَمام سٲرسٕے چھِ أمۍ سٕنٛدی مٔریٖد چھِ أتی سُہ کیٛازِ تِہِنٛدۍ بَچَن ہِنٛدۍ بَچہِ وَہب صٲبٕنۍ وازوٗ صٲبٕنۍ یِہِنٛدۍ بَچہِ وٕنکٮ۪نَس یِم اگر أسۍ کَتھ کَرو اولیاء کِرامَن ہِنٛز اگر أسۍ کَتھ کَرو اعتقادٕچ کیٛاہ چھُ تُہُنٛد اَکھ پیغام اَکھ سارنٕے کوٗتاہ محبت گژھِ آسُن مار کیٛاہ چھُ سُہ کَتہِ اَنو أسۍ سۄ زیو سُہ طاقت یِہُنٛد تعٲریٖف کَرو یِہُنٛد تھزر سُہ بَجَر بَنو یِمَن کوتاہ آسُن چھُ اللہ تعالیٰ ہَن کوٚرمُت عطا یِم کِتھ پٲٹھۍ چھِ یہِ ہسا شولہٕ ماران یہِ چھِ اَسہِ پَنٕنۍ بَدقٕسمٔتی اَسہِ گوٚژھ نہٕ یہِ گژھُن کیٚنٛہہ مگر یہِ چھِ أسۍ گۄناہ کار ژَچہِ أسۍ چھِ گۄناہَن منٛز غٲلِب گٔمٕتۍ تُہۍ چھِو حظ ییٚتہِ آسان دۄہسٕے یوت کِنہٕ دۄہَس راتَس دۄہَس دۄہَس حظ مطلب کُنہِ وقتہٕ بہٕ اوسُس بَسٲنی ییٚتہِ کُنہِ وقتہٕ تۄہہِ وٕچھمُت ییٚتہِ کیٚنٛہہ موجِزات پَنٕنۍ اہن حظ پانہٕ حظ بوزا چھِ خۄد حظ وٕچھمُت ییٚتہِ مےٚ چھُ بوزا چھِ خۄد وٕچھُن پنٛنِس مُرشِدَس سۭتۍ پَکان ہوا سُنٛد ہوا سُنٛد ہوا پَکناوان واریاہ لَٹہِ چلو تُہُنٛد واریاہ واریاہ شُکریہ تۄہہِ دِتُو پَنُن قۭمتی وقت بیٚیہِ ٲسِو دُعا کَران پنٛنٮ۪ن اللہ تعالیٰ پھٔدرٲے پھٔدرٲے کامیاب کَرنے اللہ تعالیٰ میون تیٚلہِ دِنَے تھزر تیٚلہِ دِنَے سٮ۪ٹھاہ تھزر اللہ تعالیٰ میون شُکریہ اَسلامُ علیکُم وعلیکُم